اگر ہسا اسرائیل یتھے پٹھ رود حملہ کران تو بربادی کران تو ام سیت گسی مسلمان ہند صبر ختم تو مقاومت صبر گسی ختم یو زن مقاومت سو یم سات وت ات جواب دینے پت نسا ہیکنے تمن کہن تہ رکایت کان یتن خام خیال کر یہ کہ فلانس ونو یمن مسد حرکت کرنے کن نہ یم سات یہ صبر گس تمام یم وتن پن کوٹھن پٹھ پت نسا ہیکوک نہ یم رکایت زہی تہ ات سی سی تی پز یاد تھون کہ یس ہسا اسرائیلس یہ شکست لج یس ہسا امس یہ داغ لوگ شکست یہ نسا ہیکہ نا زہی تہ مٹ یہ کی تہ کرتن مگر یہ ہیکہ نا شکست مٹ کہین تہ